دوٚپمَے فیاض سکارپیو، ژٕ کٔمۍ ترٛوونَکھ یور؟ ژےٚ سٲری لوٗکھ چھِ کران یِم ٹَسنَے أتۍ، ژٕ کٔمۍ ترٛوونَکھ میٲنِس کمرَس منٛز؟ اہنُو، اکھ چور تہِ اَژِ میٲنِس کمرَس منٛز، ہاں؟ دوٚپمَے محبوبہ جی، ژےٚ چھے شک ظاہرِ یہِ چھُ فیاض چور۔ اہنہِ، ژےٚ چھے شک ظاہرِ بٕے چھَس کۄس تام بلاے۔ ژٕ نَے چھَکھ آز کِہیٖنۍ، بہٕ چھُس توتہِ ڈپٹی سرپنچ لَے سرا رفیع باغ۔ تہِ چھےٚ یہِ پَے تہِ کیٛاہ گوٚو؟ سرپنچ چھےٚ یہِ گۄڈٕنیتھٕے پَے کیٛاہ گوٚو۔ مےٚ چھُ تیوٗت ویلیوٗ، تیوٗت ویلیوٗ۔ بہٕ تھاوَکھ ژور ژور سِکیورٹی گارڈ، سِکیورٹی گارڈ تھاوٕ بہٕ ژور ژور۔ سکارپیو گٲڑۍ اَنناو بہٕ۔ بیٚیہِ اَنناو بہٕ پانَس الگٕے الگٕے چیٖز۔ ژےٚ چھے شک ظاہرِ یِہوٚے، یہِ چھُنہٕ کِہیٖنۍ، کِنَے؟ یِہوٚے چھے شک؟ اہنہِ، بہٕ ہاے اَنَتھ مُٹھ پھٔلِس کٕنِتھ۔ تھاو نظر، تھاو نظر، ییٚلہِ نہٕ کباب کرناوَے، تیٚلہِ نَے چھُم نہٕ ناو فیاض سکارپیو۔ سِکیورٹی، سِکیورٹی، تہٕ یہِ چور کٔڑِو نٮ۪بر، یہِ چور کٔمۍ ترٛوو ییٚتہِ؟ میٲنِس کمرس منٛز کٔمۍ ترٛوو یہِ چور، یہِ فیاض سکارپیو؟ یہِ کٔڑِو نٮ۪بر۔ دوٚپمَے، اے محبوبہ جی، ژٕ کَڑِ مےٚ نٮ۪بر، کَڑِ ژٕ مےٚ نٮ۪بر، مےٚ نَے چھَنہٕ کانٛہہ مجبوٗری ژےٚ نِش بِہِنۍ۔ اہنہِ، بہٕ آسَے یُتُے یوت وَننہِ زِ اِنڈین بَن، اِنڈین، پَکہٕ اِنڈین بَن۔ ژےٚ چھے شک ظاہرِ یِہوٚے فیاض سکارپیو چھُنہٕ کِہیٖنۍ۔ پَکہٕ اِنڈین بَن، اِنڈین۔ آ، یاد تھاو، یہِ تھاو مےٚ لاسٹٕچ وارنِنٛگ دِتھ۔ نَتہٕ ژھٕنناوَتھ بہٕ ییٚمہِ کشمیٖرَے منٛز کٔڑِتھ۔ پَتہٕ سوزناوَتھ اوٗرۍ پاکِستان۔ ژےٚ چھے یِہوٚے شک؟ دوٚپمَے، پَکہٕ اِنڈین بَن۔ آ، کَنَن تھاو یاد، غور تھاو غور، پَکہٕ اِنڈین بَن، اِنڈین۔ یہِ نہٕ پوزار وَسنَے، کَڑناوَے نٮ۪بر، أمِس اَتھِ چھِ کَڑناوُن۔ ہاے میانہِ خۄدایہِ، کٕم چٲرۍ سوٗزِتھ ژےٚ یَتھ کشمیٖرَس منٛز؟ اَمہِ کھۄتہٕ سوٗزے عقل عقل یَتھ کشمیٖرَس منٛز۔ یہِ کٔشیٖر آسہِ ہے نَوان۔ یِم لٔگۍ فیاض سکارپیو تہٕ جاوید قریشی، یِم لٔگۍ اِنڈینٕکۍ گیٖت گٮ۪ونہٕ خٲطرٕ۔ ژٕ وٕچھ، کٕم چٲرۍ زاے یَتھ کشمیٖرَس منٛز۔ اَمہِ کھۄتہٕ دِیِو محمد شفیعَس کُن نظر، سُہ کِتھ کٔنۍ چھُ لڑان کشمیٖر خٲطرٕ۔ اَدٕ تۄہہِ چھُو، تُہۍ زٕ چھِو چٲرۍ، تۄہہِ چھُو وَنناوان اورٕ یورٕ۔ نیر گژھ دَہہِ دفعہ، چٲرِس سۭتۍ کَرٕ نہٕ بہٕ کانٛہہ کَتھ، ژٕ نیر ییٚتہِ دفعہ۔ دوٚپمَے، احمد کھریو، ژےٚ چھے شک ظاہرِ محبوبہ مفتی پھساوان بہٕ، بہٕ بَنہٕ بوٚڑ بار کُس تام بَلاے۔ اہنُو، یہِ اوس تَمہِ دۄہ کلیج کٔمِس؟ راجناتھ سِنگھَس، کہِ تٔمۍ پھسٲو محبوبہ مفتی۔ ژٕ چھُکھ تٔمِس فون، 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 فون کران۔ ژےٚ نہ چھے شک، سۄ چھےٚ مےٚ وٲجمٕژ اَنٛد ہٮ۪تھٕے۔ تٔمِس نہ تھٲو نہٕ مےٚ پَیی سیاست گٔے کیٛاہ۔ سۄ چھےٚ آز نالہٕ دِوان، مےٚ کیٛازِ دیُت راجناتھَس دھوکہٕ۔ دوٚپمَے، تٔمِس ما کر فون کینٛہہ، شاٹَس منٛز چھِ یِہوٚے کَتھ۔ تٔمِس ما کر فون کینٛہہ، سۄ دِیی پَتہٕ لاسٹَس دھوکہٕ، یِتھ کٔنۍ راجناتھَس دیُت نَے دھوکہٕ۔ پَتہٕ کیٛاہ کَرَکھ؟ پَتہٕ کٕمَن گَرَن گژھَکھ؟ اہنُو، أسۍ کیٛاہ کَروے پَتہٕ؟ أسۍ واتوا پَتہٕ پارٹی کِنہٕ أسۍ واتوے ژےٚ؟ یِتھ کٔنۍ راجناتھ ترٛووُن، تِتھَے کٔنۍ ترٛٲیی پَتہٕ ژےٚ تہِ۔ کر تہٕ ژھۄپہٕ۔ آ، یِنہٕ تٔمِس فون کَرَکھ بار دُبارٕ۔ مودی کلویٹھیو، ژےٚ چھے شک ظاہرِ امیت کھوٚر چھُ یِہوٚے چورٕے کُس تام۔ اہنُو، ژٕ نہ زانکھ سیاست۔ سیاست ہا زانہٕ بہٕ، امیت صٲب زانہِ سیاست۔ ژےٚ چھے شک ظاہرِ أمِس چھےٚ کھٔر، بس، یہِ چھُ یِہوٚے، بنیو یہِ چور۔ بہٕ چھُس ہٮ۪وان محبوبہ مفتی کتھ، اکھ ہٮ۪مس کتھ، وٕچھِتھ یِہُنٛد اول ترول کیٛاہ چھُ، کشمیٖرُک اول ترول کیٛاہ چھُ۔ تہٕ بہٕ چھُسن پھساوان، بیٚیہِ پھساوان تِتھ پٲٹھۍ زن گژھِ مےٚ آسٕنۍ پرٛٲنۍ گرل فرینڈ۔ بیٚیہِ چھا کینٛہہ مودیو؟ روز تہٕ ژٕ خۄش، ژےٚ سۭتۍ گژھِ نہٕ کِہیٖنۍ تہِ تناز وۄتھُن۔ یُس تناز وۄتھِ، سُہ گژھِ وۄتھُن کشمیٖرس، بیٚیہِ گژھِ وۄتھُن أمۍ سٕے محبوبہ مفتی۔ روز تہٕ ژٕ خۄش، ژےٚ چھے نہٕ وٕنہِ سیاستٕچ پَے، ژٕ چھُکھ شُر، روز ژٕ ژھۄپہٕ کٔرِتھ، بیٚہہ ژھۄپہٕ کٔرِتھ۔ دوٚپمَے امیت کھریو، بہٕ وَنَے اَکٕے کَتھ، یہِ نہٕ یِمَن راز وَنَکھ یورٕ، نَتہٕ ژَٹَے بہٕ یہِ کھٔر، یہِ کھٔر والَے تھٔلِتھ، یاد تھٲیزِ۔ یہِ نہ مےٚ راز آوُٹ گژھی، پَتہٕ نہ چھے ژےٚ پَے، پَتہٕ چھے نہٕ ژےٚ پَے، ژٕ کَڑَتھ نہٕ بہٕ ییٚمہِ پارٹی منٛزٕے یوت کینٛہہ، ژٕ کَڑَتھ بہٕ ییٚمہِ دُنیا منٛزٕ۔ کاز تٮ۪مبَر والَے یِمَن لالَن، بیٚیہِ والَے تٔمِس بٕڈٕ ماجہِ کاز تٮ۪مبَر۔ یاد ہا تھٲیزِ، یاد تھٲیزِ میٛٲنۍ اَصٕل کَتھ۔ آ، پَتہٕ چھُکھ وَنان، "مودی، ژٕ چھُکھ چور، مودی، ژٕ چھُکھ پاگل، مودی، ژٕ چھُکھ مےٚ پاگل سَمجھان۔" آ، یہِ گژھی نہٕ گژھُن باے میٛانہِ کینٛہہ۔ یاد تھٲیزِ، نیر چےٚ چاے أنٛدرٕ کَنہِ، نیر۔